محترم سامعین و ناظرین، آپ بریلویوں کی آپسی خانہ جنگی دیکھیے۔ بریلویوں نے اویس رضا قادری کو کیوں اپنے سے الگ کیا؟ آج انجینئر عمر عطاری بھی پروگرام میں آنے کے لیے تیار نہیں۔ وہ بھی فرماتے ہیں، بھائی، جس پروگرام میں اویس رضا قادری ہے، میں نہیں جاؤں گا۔ بریلوی علماء نے اس کو بھی شاید کافر قرار دیا، کیونکہ ان کے پاس مشین ہے، وہ تکفیری ٹولہ ہے۔ ایک مرتبہ خود اپنے بیان میں اویس رضا قادری نے فرمایا تھا، یہ بریلوی، یہ جو ہے، یہ تکفیری ٹولہ ہے، احمد رضا خان تکفیری ٹولہ ہے۔ آج آپ یہ خود سماعت فرمائیے، انجینئر عمر عطاری پروگرام میں آنے کے لیے تیار نہیں۔ کیوں؟ اس پروگرام میں اویس رضا قادری صاحب بھی ہے۔ تکفیری ٹولہ دیکھیے، امت کو کس طرح متنفر کر رہے ہیں۔ استغفر اللہ۔ خیر، آپسی خانہ جنگی دیکھیے۔ ییٚلہِ مےٚ بوٗز تَتہِ چھُ بیٛاکھ صاحب اویس قادری، مےٚ دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ یِتھ کِہیٖنۍ۔ اچھا۔ تَتھ چھُ وجہ، متحدہ علماء اہل سنتو چھُ تٔمِس پٮ۪ٹھ باضٲبطہ فٲصلہٕ نیومُت، سُہ چھُ عقیدٕ اہل سنت نِش ڈٔلِتھ اِنسان۔ تَمہِ کِنۍ چھُ تٔمِس پٮ۪ٹھ باضٲبطہ فتوا۔ ییٖتِس کالس نہٕ سُہ رجوع کرِ، تیٖتِس کالس ما ہٮ۪کو شرکت کٔرِتھ۔ اچھا۔ آ، یِتُے چھِ کَتھ، باقٕے چھَنہٕ خۄدا رٔچھِنۍ لڑٲے کٲنٛسہِ سۭتۍ۔ مگر وۄنۍ چھِنا تۄہہِ چھِ جناب پنٕنۍ فین فالوئنگ ییٚتہِ، مان ژٕ۔ تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ تُہۍ کٔرِو وۄنۍ أزیُک پروگرام أمۍ سُنٛد، پتہٕ ییٚلہِ تۄہہِ وارٕ کارٕ تَمہِ پتہٕ آسہِ، شامہٕ پتہٕ یِمہٕ بہٕ، بس پرواے چھُنہٕ کینٛہہ۔ اَتھ چھُ پتہٕ گژھان جگر میون بوز۔ ییٚلہِ وۄنۍ یِمو نا، پتہٕ چھِ شامن آسان تمام علماءن ہُنٛد فتوا، نہ حظ، تۄہہِ چھو پَے، یِم چھِ بد عقیٖدن ساتھ دِوان، تُہۍ حظ چھِو تَمہِ پتہٕ یِہنٛدٮ۪ن پروگرامن منٛز گژھان۔ پتہٕ چھِ جواب۔ حضرت۔ یہِ چھُ وَنان پریزِڈنٹ صٲب کیٛاہ تام۔ السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ حظ۔ تُہۍ حظ ٲسِو پٔتمہِ لَٹہِ ٹیل بدل تٔمِس پروگرام اوس۔ اہن حظ۔ تُہۍ حظ ٲسِو تَتہِ تٔمِس سۭتۍ۔ تَمہِ دۄہ اوس نہٕ تِمن سُہ مسلہٕ کِہیٖنۍ، تَمہِ دۄہ ٲسۍ تِم ٹھیٖک، بلکہِ مے چھُ تِمن سپورٹ کوٚرمُت۔ تِمو کوٚر اسلام آباد پروگرام اتحاد کانفرنس، تَتھ منٛز چھِ سارنٕے علماہن ہٕنٛز شرکت تہِ مے کرنٲومٕژ۔ ٹھیٖک۔ تٔمِس دَپیو حامی صٲبن، باقیو، أسۍ یِمو نہٕ کینٛہہ، بہٕ گوس تِمن تُہنٛدِ بدل۔ اچھا۔ دوٚپنَس، نہ حظ، یہِ چھُ اَصٕل کٲم کران، دیٖنی کٲم کران، تُہۍ یِیِو۔ اچھا۔ تہٕ تِم آیہِ سٲری، ماشاء اللہ، بہٕ تہِ اوسُس تَمہِ پتہٕ واریاہن کانفرنسن منٛز۔ ٹھیٖک۔ مگر تَمہِ پتہٕ کوٚر اویس صٲبن مےٚ تھی سریہِ بل اعلیٰ حضرتس مخالفت۔ اشرف علی تھانوی، ییٚمِس حُکمِ کُفر چھُ، تٔمِس پوٚرُن رحمت اللہ علیہ۔ دہشت گرد عٲلِم دوٚپُن امام احمد رضا خان صٲبس۔ تَمہِ باوجوٗد ووٚنُن اوترٕ خطابس منٛز اولیاہن اگر نہٕ کانٛہہ مانہِ تہِ ضروٗری چھُنہٕ کینٛہہ۔ ٹھیٖک۔ یِم الفاظ ما چھِ اعتقادس منٛز درست؟ یتھ حظ چھُ تۄہہِ وَنو بہٕ، تُہۍ چھِو ماشاء اللہ اعتقٲدۍ لڑکہٕ، تُہی چھِو خدمت کران۔ سانہِ کھۄتہٕ زیادٕ چھُ تُہنٛزٕے محنت زیادٕ۔ بہٕ چھُس تۄہہِ قدر زبردست کران۔ أکیٛاہ اَتٮ۪تھ تَگ دَو، پونٛسہٕ جمع کرٕنۍ، لُکن نِش واتُن، یہِ چھِ تُہنٛز محنت۔ أسۍ چھِ یِوان صرف چھِ پران، اللہ تعالیٰ چھُ تۄہے زیادٕ اجر دِوان۔ مگر وۄنۍ ییٚمہِ خٲطرٕ تُہۍ کران چھِو، ییٚلہِ نہٕ سُہ اہلِ سنتُک منہجی پتہٕ اَمہِ سۭتۍ قٲیِم روٗد، پتہٕ کُس مقصد درٛاو؟ لعنت ہو کذابوں پر، شکم پرست اور فتنہ پرور ملاؤں پر لعنت ہو اللہ کی۔ اعلیٰ حضرت مجتہد تھے، اعلیٰ حضرت فقیہ تھے۔ کیا تھے؟ اس میں کوئی دوسری رائے؟ حتیٰ کہ علماء دیوبند نے بھی قبول کیا ہے۔ کیا کیا ہے؟ لیکن تۄہہِ چھا توجہ؟ بہٕ چھُس ہر تبلیغس منٛز ونان، یُس منبر پاکس پٮ۪ٹھ فتنہٕ تُلہِ، سُہ چھُ دہشت گرد۔ سُہ کیٛاہ چھُ؟ کتھ سمجھو میٲنۍ۔ أسۍ چھِ اہل الحدیث علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ دیوبندی علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ جماعت اسلامی تھاٹ کٮ۪ن علماہن ادب کران، احترام کران، یہِ چھِ سٲنۍ، ییٚلہِ کہِ زن تِمن سۭتۍ چھِ بے شمار اختلافات۔ چھا؟ اختلافات آسنہٕ باوجود کران أسۍ تِمن کیٛاہ؟ تہٕ أسۍ کروا امام احمد رضا سٕنٛز گُستٲخی؟ لعنت ہو کذابوں پر۔ وٕچھوا ییٚتہِ کہ بلا تحقیق، بلا وضاحت۔ انتشار کرُن، تفرق تُلُن، دہشت گردی کرٕنۍ، ریڈیکلزم، ٹیررزم، یِمنٕے ووٚن مےٚ راتھ تہِ دہشت گرد، آز تہِ چھُ یِمنٕے دہشت گرد۔ وارٕ بوٗزِو۔